بچو، أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد سبق پران، میونُے وطن مُبارک۔ آز چھِ أسۍ اَمِکۍ سوال جواب لیکھٕنۍ۔ گۄڈٕنیُک سوال چھُ، شیٚہِلۍ کُلٮ۪ن تل کَمیُک فرٕش چھُ؟ جواب گوٚو، شیٚہِلۍ کُلٮ۪ن تل چھُ مخملُک فرٕش۔ لولن منٛز کُس لول چھُ بوٚڑ؟ راتھ پوٚر اَسہِ، لولن منٛز ہسا چھُ صرف وطنُک لول۔ لول گوٚو ماے محبت بوٚڑ آسان۔ شٲعرِ سٕنٛزن کتھن کم پوش چھِ ہران؟ شٲعرِ سٕنٛزن کتھن چھِ لولٕکۍ پوش ہران، محبتٕکۍ، مایِکۍ پوش ہران۔ بچو، اَتھ چھِ یِمَے سوال ترٛےٚ۔ اَمہِ پتہٕ چھُ اَسہِ دوٚیِم سوال، یِمن ناوتن بنٲیِو جمع۔ ناوُت ووٚن مےٚ تۄہہِ بار بار، ناوُت گوٚو اسم، ناوُن یِتھ کٔنۍ تُہۍ پران چھِو۔ جمع گوٚو واریاہ، ناوُت گوٚو اسم۔ کٲشِر پٲٹھۍ چھِ اَتھ ناوُت وَنان، اِنٛگلِش پٲٹھۍ چھِ اَتھ ناوُن وَنان۔ تہٕ واحد گوٚو اَکھ، جمع گٔے اَکہِ کھۄتہٕ زیادٕ۔ وٕچھ سا لٔنٛڈ، ییٚلہِ اَکھ لٔنٛڈ چھِ آسان، ییٚلہِ واریاہ چھِ آسان، أسۍ چھِ وَنان لنٛجہِ۔ کٔنٛڈ، ییٚلہِ اَکٕے کٔنٛڈ آسہِ، ییٚلہِ واریاہ آسَن، أسۍ وَنو کنٛجہِ۔ کھٔنٛڈ، واریاہ ییٚلہِ آسَن، أسۍ وَنو کھنٛجہِ۔ یِتھَے کٔنۍ گٔے ژٔنٛڈ، ییٚلہِ واریاہ آسَن، گٔے ژَنٛجہِ۔ سرٛنٛڈ تہٕ سرٛنٛجہِ، ڈٔنٛڈ تہٕ ڈَنٛجہِ۔ بچو، اَمہِ پتہٕ چھُ اَسہِ بیٛاکھ سوال، شٲعرٕ سٕنٛدۍ ناو چھِ دِتھ، اَسہِ چھُ یِہُنٛد لیکھُت تخلص لیکھُن۔ پیٖرزادہ غلام احمد گوٚو مہجوٗر چھُ یِمَن تخلص لیکھُت۔ عبدالاحد ڈارَس چھُ آزاد لیکھُت تخلص۔ دیٖنا ناتھ کولَس چھُ نادِم، غلام حسن بیگَس چھُ عارف۔ تہٕ لیکھُت کیٛاہ گوٚو؟ لیکھُت گوٚو شٲعرٕ سُنٛد ژھوٚٹ ناو۔ بیٚیہِ پَرٕ بہٕ، پیٖرزادہ غلام احمد، یِمَن چھُ لیکھُت تخلص مہجوٗر۔ عبدالاحد ڈار، یِمَن چھُ آزاد۔ دیٖنا ناتھ کول، یِمَن چھُ نادِم۔ تہٕ غلام حسن بیگ، یِمَن چھُ عارف۔ لیکھُت کیٛاہ گوٚو؟ لیکھُت گوٚو شٲعرٕ سُنٛد ژھوٚٹ ناو۔ پیٖرزادہ غلام احمد مہجوٗر، عبدالاحد ڈار آزاد، دیٖنا ناتھ کول نادِم، غلام حسن بیگ عارف۔ بچو، یہِ مۄکلو اَسہِ یہِ سبق أتھۍ سۭتۍ۔ اِنشاء اللہ پگاہ پَرو أسۍ بیٛاکھ سبق بابا جتو۔ تُہۍ لیکھِو یِم سوال جواب، سوال لیکھِو، ناوٕتۍ لیکھِو، بیٚیہِ لیکھِو یِم شٲعرٕ سُنٛد ناو تہٕ لیکھُت پنٛنہِ کاپی پٮ۪ٹھ۔ اِنشاء اللہ صُبحَس پَرو پَتہٕ أسۍ بیٛاکھ سبق۔ لیکھُت کیٛاہ گوٚو؟ لیکھُت گوٚو شٲعرٕ سُنٛد ژھوٚٹ ناو۔